السلام علیکم دوستو، اُمید چھِ سٲری دوست آسان ٹھیٖک۔ کوٗر اکھ بارہمولہٕچ، أمِس ناو زاہدہ بانو۔ أمِس ٲسۍ گرِکۍ وَنان، أمِس ہا لوے خانٛدارَن، أمِس ہا پھاٹو أمۍ کَلہٕ، یہِ چھِ زِندگی ہٕنٛدِس ٲخری سٹیجَس پٮ۪ٹھ۔ مگر ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، تِم کیٛاہ وَنان؟ تِم وَنان، أمِس ٲس أسۍ مانان پننہِ کوٗر، یہِ ٲس اَسہِ پننہِ بکوٲٹ۔ ہُم وَنان، أمِس لوے خانٛدارَن، تٔمۍ پھاٹو أمِس کَلہٕ۔ نۄم وَنان، أمِس ہا گٔے ہیٚرِ پٮ۪ٹھ رٕس تہٕ أمِس پھوٚٹ تٔمِس ییٚتہِ کَلہٕ۔ ہُہ چھا پوٚز کِنہٕ یہِ چھِ پوٚز؟ تُہۍ وٕچھِو دوستو گۄڈٕنٮ۪تھ یِہٕنٛز ویٖڈیو کِلِپ، پَتہٕ ہاوو بہٕ تۄہہِ بیٛاکھ ویٖڈیو کِلِپ۔ ییٖژ دۄہ صُبحٲے حظ گٔے کٲم، یِمو چھِ أمِس دَب ژھُنمُت کَلَس تہٕ یہِ چھِ گٔمٕژ بے خۄد۔ أمِس چھِ گٔمٕژ کٲم، أمِس چھِ زبانٕے گٔمٕژ۔ تۄہہِ وٕچھو أمۍ سٕنٛدٮ۪ن گَرٕ والٮ۪ن ہٕنٛز ویٖڈیو کِلِپ، یِم چھِ وَنان أمِس لوگ خانٛدارَن تہٕ پھاٹونَس کَلہٕ۔ وۄنۍ وٕچھِو تُہۍ بیٛاکھ ویٖڈیو کِلِپ، ییٚتہِ أمِس خانٛدَر اوسُکھ کوٚرمُت۔ تُہۍ وٕچھِو ویٖڈیو کِلِپ، تِم کیٛاہ چھِ اَتھ بارَس منٛز وَنان۔ ظُلُم کوٚرمُت کٲنٛسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ دَب ژھُنمُت کٲنٛسہِ، البتہ یِم چھِ وٕنکیٚنَس اِلزام دِوان۔ باقی تِم ٲسۍ بالکل، بہٕ ٲسٕس مطمئن۔ تو تو میں میں وَنُن دَپُن، یہِ چھُ ہر کٲنٛسہِ۔ بہٕ چھَس ییٚمہِ گَرٕچ کوٗر، مےٚ تہِ چھُ وَنُن دَپُن، پرٛٮ۪تھ کٲنٛسہِ کورِ چھُ وَنُن دَپُن۔ باقی تۄہہِ وٕچھِو یِم دۄنوَے ویٖڈیو کِلِپ، ہُم چھِ وَنان أمِس لوے خانٛدارَن، نۄم چھِ وَنان أمِس گٔے رٕس تہٕ أمِس پھوٚٹ کَلہٕ۔ ٲخِر پوٚز کیٛاہ چھُ؟ فی الحال چھُ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چَلان، یعنی FIR گوٚو اَتھ پٮ۪ٹھ لانچ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، جموں اینڈ کشمیر پُلیٖس چھِ پرٛٮ۪تھ کُنہِ جایہِ برونٛٹھ پَکان، یعنی یِم چھِ پننہِ کارکردگی اَصٕل پٲٹھۍ ہاوان۔ دوستو، فی الحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چَلان، پوٚز چھا ہُہُنٛد کِنہٕ یِہُنٛد؟ ییٚتہِ أمِس خانٛدر اوسُکھ کوٚرمُت، تِم چھِ وَنان کہِ یوٚتانۍ نہٕ زاہدہ گژھِ ٹھیٖک، سُہ ؤنِو تُہۍ برٛونٛہہ کُن، سُہ وَنہِ پانَے مےٚ سۭتۍ کیٛاہ چھُ سپدیومُت۔ فی الحال چھِنہٕ سُہ کَتھ وَتھ کَران کِہیٖنۍ، تٔمِس چھِ واریاہ چوٹ آمٕتۍ کَلَس پٮ۪ٹھ، تٔمۍ سٕنٛز حالات چھِ وٕنہِ واریاہ خراب۔ بیٚیہِ چھُو تۄہہِ لاسٹَس بٲے سٕنٛدِ طرفہٕ یِہوٚے میسیج، ہمیشہ گژھِ کورٮ۪ن عزت کَرُن، کیٛازِکہِ ییٚلہِ أسۍ لُکہٕ ہٕنٛزن بیٚنٮ۪ن کَرو عزت، سانٮ۪ن بیٚنٮ۪ن تہِ کَرَن عزت۔ باقی دوستو، تُہٕنٛز راے کیٛاہ آسہِ اَتھ مُتعلِق؟ ہُم چھا پوٚز وَنان کِنہٕ نۄم چھِ پوٚز وَنان؟ مگر فی الحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چَلان۔ بیٚیہِ تھٲیزیو بٲے سٕنٛز چینل تہِ سبسکرایب کٔرِتھ، کیٛازِکہِ اَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اَپڈیٹ یِوان۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔